السلام علیکم ورحمۃ اللہ۔ آز کرو أسۍ علمِ عروضس پٮ۪ٹھ کتھ، کٲشرِ شٲعری ہٕنٛدِ حوالہٕ۔ یُس زن شعر چھُ آسان، یہِ چھُ آسان پننِس مخصوٗص وزنس منٛز، پننٮ۪ن مخصوٗص ارکانن منٛز چھُ آسان اکھ شعر۔ تٔتھۍ شٲعری ہٕنٛدِس وزنہٕ نظامس چھِ علمِ عروض ونان۔ علمِ عروضُک یُس زن موجد چھُ، یہِ چھُ خلیل ابن احمد ماننہٕ یِوان، یِمو زن عربی شٲعری ہٕنٛدِ حوالہٕ 15 بحرٕ دریافت کرِ۔ العرض یا العرض چھِ یِہٕنٛز بہتریٖن کِتاب، یَتھ منٛز یِمن بحرن ہُنٛد تفصیٖل سان بیان کرنہٕ چھُ آمُت۔ لیکن وٕنکٮ۪ن چھُنہٕ اَسہِ زیادٕ ہسٹری کُن گژھُن کینٛہہ۔ وٕنکٮ۪ن چھُ اَسہِ وٕچھُن یِم زن علمِ عروضٕکۍ اصوٗل چھِ، قٲیدٕ قوانیٖن چھِ، تِم سمجھو أسۍ۔ ییٚلہِ أسۍ تِم سمجھو، تیٚلہِ وٕچھو پتہٕ، تیٚلہِ ہٮ۪کو أسۍ کانٛہہ شعر پرکھٲیِتھ کہِ کُس شعر کتھ وزنس منٛز چھُ، کتھ بحرِ منٛز چھُ۔ ہرگاہ أسۍ یِم اصوٗل اصل پٲٹھۍ سمجھو تہٕ زانو، تیٚلے ہٮ۪کو أسۍ کانٛہہ تہِ شعر پرکھٲیِتھ تہٕ پرزنٲیِتھ زِ یہِ کتھ وزنس یا یہِ کتھ بحرِ منٛز چھُ۔ ؤلِو، أسۍ پکو پننِس موضوٗعس کُن، أسۍ کرو یِم اصوٗل، قٲیدٕ قوانیٖن بیان علمِ عروضٕکۍ۔ اصوٗلِ سہگانہ۔ اصوٗلِ سہگانہ یعنی کہِ شےٚ اصوٗل یِم زن چھِ علمِ عروضٕکۍ، تِم زانو أسۍ گۄڈٕنٮ۪تھ۔ یتھ منٛز زن سبب، وتد اور فاصلہ۔ سبب، وتد اور فاصلہ، پرٛٮ۪تھ کُنہِ چھِ پنٕنۍ زٕ زٕ قٕسم۔ تہِ زن گوٚو سببِ خفیف اور سببِ ثقیل۔ وتد مجموع، وتد مفروق۔ سببس چھِ پنٕنۍ زٕ قٕسم، سبب خفیف اور سبب ثقیل۔ وتدس چھِ پنٕنۍ زٕ قٕسم، وتد مجموع اور وتد مفروق۔ فاصلہ چھُنہٕ تیوٗتاہ اَسہِ ضروٗری کینٛہہ، البتہ أسۍ وَنو فاصلہس تہِ چھِ زٕ قٕسم، فاصلہ صغریٰ اور فاصلہ کبریٰ۔ یہِ چھُنہٕ اَسہِ ضروٗری کینٛہہ، یہِ چھُ یِمنٕے منٛز، یِمنٕے ہٕنٛز کمبِنیشن، فاصلہ کبریٰ۔ وۄنۍ زانو أسۍ یِم، بہٕ دِمہٕ پرٛٮ۪تھ کُنہِ اصوٗلس پنٕنۍ اکھ اکھ ایگزامپل، زٕ زٕ ایگزامپل دِمو أسۍ، تاکہِ أسۍ سمجھو یہِ اصل پٲٹھۍ ایگزامپل دِتھ۔ سببِ خفیف۔ سببِ خفیفس مُتعلق چھُ یُتُے یاد تھاوُن کہِ سببِ خفیف گوٚو سُہ دُ حرفی یا سُہ کانٛہہ لفظ یُس دۄن اچھرن پٮ۪ٹھ مشتمل آسہِ، یتھ لفظس گۄڈٕنیُک اچھر متحرک آسہِ تہٕ دوٚیِم آسہِ ساکن۔ متحرک دٔپِتھ گوٚو، تتھ آسہِ کانٛہہ نتہٕ کانٛہہ حرکت، سۄ زیر آسہِ، زبر آسہِ یا پیش آسہِ۔ تہِ زن گوٚو، اگر بہٕ ایگزامپل نِمہٕ، کن یا پن یا جِن یا کھن۔ یِم چھِ سبب خفیف چہِ ایگزامپل۔ سبب خفیف یعنی کہِ سُہ دُ حرفی لفظ یتھ گۄڈٕنیُک متحرک آسہِ، دوٚیِم آسہِ ساکن۔ کیف زبر کا، یُس زن چھُ، اتھ چھُ گۄڈٕنیتھٕے متحرک، نوٗن چھُ ساکن۔ پے یُس زن چھُ، اتھ چھُ گۄڈٕنیتھٕے پے متحرک اور نوٗن چھُ ساکن۔ جیم یُس زن چھُ، اتھ چھِ زیر، یہِ چھُ متحرک، اتھ چھِ زیرِ ہٕنٛز حرکت، نوٗن چھُ ساکن۔ یُس زن یہِ خٲ چھُ، یِم چھِنہٕ زٕ اچھر کینٛہہ، بلکہِ چھِ خٲ چھُ بذاتِ خۄد اَکُے اچھر۔ خٲ یُس زن، اتھ چھِ زبرِ ہٕنٛز حرکت، یہِ چھُ متحرک، نوٗن چھُ ساکن۔ گویا تۄہہِ آسِوٕ اصل پٲٹھۍ انڈرسٹینڈ گوٚمُت، یُس زن سبب خفیف چھُ، یہِ چھُ دۄن حرفن پٮ۪ٹھ مشتمل آسان۔ تہٕ یُس زن یہِ لفظ یُس دۄن حرفن پٮ۪ٹھ مشتمل آسان چھُ، اتھ چھُ گۄڈٕنیُک حرف متحرک آسان تہٕ دوٚیِم چھُ ساکن آسان۔ وۄنۍ چھُ سببِ ثقیل۔ سببِ ثقیل تہِ چھُ دۄن حرفن پٮ۪ٹھ مشتمل آسان، لیکن اتھ چھِ دۄنوَے حرف متحرک آسان، دۄنوَے اچھر چھِ متحرک آسان۔ بتہٕ، یُس زن بے چھُ، یہِ تہِ چھُ متحرک زبرِ رٔنٛگۍ۔ تے یُس زن چھُ، یہِ تہِ چھُ متحرک ٲ آوازِ رٔنٛگۍ۔ ژٕنہِ، ژے تہِ چھُ متحرک، کیازِ کہِ اتھ چھِ تلہٕ کنۍ چھِ اتھ یہِ حرکت، ٲ حرکت، تہٕ نوٗن تہِ چھُ متحرک۔ یِتھ کٔنۍ چھِ یہِ سببِ ثقیلٕچ ایگزامپل۔ سببِ ثقیل گوٚو سُہ دُ حرفی لفظ یَتھ دۄنوَے اَچھر متحرک آسَن، یَتھ دۄنوٕنی اَچھرَن پٮ۪ٹھ کُنہِ نَتہٕ کُنہِ قٕسمٕچ حرکت آسہِ۔ لیکن یہِ چھِ وٕچھان تُہۍ کٲشرِس منٛز۔ اگر أسۍ اُردو زبٲنۍ ہٕنٛز کَتھ کَرو، تَتہِ چھِ سببِ ثقیٖل اضافت سۭتۍ پٲدٕ گژھان۔ ہُتھ کٔنۍ وٕچھو نہٕ تۄہہِ کانٛہہ تہِ حرف یَتھ گۄڈٕنٮ۪تھ تہِ آسہِ متحرک، دوٚیِم تہِ آسہِ متحرک۔ اُردوَس منٛز چھِ سببِ ثقیٖل اضافت سۭتۍ یا مرکب سۭتۍ پٲدٕ گژھان۔ فار ایٚگزامپٕل، اگر أسۍ گُل وٕچھو، اُردو یہِ لفظ گُل، سوری، گُل چھُ سببِ خفیٖفٕچ ایٚگزامپٕل۔ لیکن ییٚلہِ أسۍ بُلبُل اَتھ ایڈ کَرو، اضافت کَرو یا مرکب کَرو یِمن دۄن لفظن، گُل و بُلبُل بناو بہٕ، واو کَرِ یِمن میُل پانہٕ ؤنۍ، گُل و بُلبُل یُتھُے بہٕ بناو، یہِ واو چھُ یَتھ پٮ۪ٹھ پیشٕچ صوٗرت اختیار کران۔ گُل و بُلبُل گوٚو گاف پیش گُ، لام پیش لُ، بنیو یہِ لفظ، یُس زن لفظ ییٚتٮ۪ن پٲدٕ گوٚو ییٚمہِ واوٕ سۭتۍ، ییٚمہِ مرکب جملہٕ سۭتۍ، مرکب لفظو سۭتۍ، یہِ بنیو ادٕ سببِ ثقیٖل۔ لیکن کٲشرِس منٛز چھِ أسۍ واریاہ ایٚگزامپٕل یِژھ وٕچھان یِم زن سببِ ثقیٖل چھِ، ییٚلہِ کہِ زن اَسہِ اُردوَس منٛز نظرِ چھِ گژھان، لیکن اضافت سۭتۍ چھِ یِم پٲدٕ سپدان یہِ سببِ ثقیٖل اُردوَس منٛز۔ وتد مجموع۔ وتد مجموع چھِ تَتھ سیٚہ حرفی لفظس وَنان، یُس ترٛٮ۪ن اَچھرَن پٮ۪ٹھ مشتمل آسہِ، یَتھ گۄڈٕنیُک تہِ متحرک آسہِ، دوٚیِم تہِ متحرک آسہِ، ترٛیٚیِم آسہِ ساکن۔ تہِ زَن گوٚو، بہٕ دِمہٕ ایٚگزامپٕل، بِتُر، بِتُر۔ اَتھ چھُ بے، بیٚیَس تَلہٕ کَنہِ چھِ زیٖر، ت یَس پٮ۪ٹھ کَنہِ چھُ پیش، رے یُس زَن چھُ، یہِ چھُ ساکن۔ گوٚو، وتد مجموع چھُ سُہ سیٚہ حرفی لفظ، تَتھ سیٚہ حرفی لفظس وَنان، یَتھ گۄڈٕنیُک تہِ آسہِ متحرک، دوٚیِم تہِ آسہِ متحرک، ترٛیٚیِم آسہِ ساکن، تَتھ چھِ أسۍ وَنان وتد مجموع۔ چَپٕنۍ، چَپٕنۍ۔ اَتھ چھِ، یُس زَن تالر چھِ، یا وَنو یُس نوٗن غُنہ چھِ آسان، یِم چھِنہٕ تقطیع منٛز شُمار گژھان کِہیٖنۍ۔ یِتھَے کٔنۍ چھِ یۄس زَن تالر چھِ، یہِ چھِنہٕ شُمار گژھان تقطیع منٛز کِہیٖنۍ۔ جیٖم زبر چَ، یہِ تہِ چھُ متحرک جیٖم، پے تہِ چھُ متحرک، ٲ رٔنٛگۍ نوٗن یُس زَن چھُ، یہِ چھُ ساکن۔ یِتھ کٔنۍ آسہِ تۄہہِ اَصٕل پٲٹھۍ سَمجھ توٚرمُت، وتد مجموع چھُ تَتھ سیٚہ حرفی لفظس وَنان، یَتھ گۄڈٕنیُک تہِ متحرک آسہِ، دوٚیِم تہِ متحرک آسہِ، ترٛیٚیِم آسہِ ساکن۔ وتد مفروق۔ وتد مفروق تہِ چھُ سیٚہ حرفی لفظ آسان، ترٛٮ۪ن اَچھرَن پٮ۪ٹھ مشتمل آسان، لیکن اَتھ چھُ گۄڈٕنیُک متحرک آسان، دوٚیِم ساکن آسان، ترٛیٚیِم متحرک آسان۔ فار ایٚگزامپٕل، چانہِ۔ جیٖم، الف زبر چا، نوٗن زیر نہِ، یُس زَن جیٖم چھُ، یہِ چھُ متحرک، الف چھُ ساکن، نوٗن تہِ چھُ متحرک۔ میانہِ، یُس زَن میانہِ لفظ چھُ، اَتھ چھُ میٖم تہِ متحرک، الف چھُ ساکن، نوٗن تہِ چھُ متحرک۔ یِتھ کٔنۍ آسہِ تۄہہِ وتد مفروق تہِ اَصٕل پٲٹھۍ سمجھمُت۔ یہِ گژھِ یاد تھاوُن، نوٗن غُنہ تہِ چھُنہٕ تقطیع منٛز شُمار گژھان کِہیٖنۍ، اور کٲشرِس منٛز تالر تہِ چھِنہٕ گژھان تقطیع منٛز شُمار کِہیٖنۍ۔ اور فاصلہ کُبریٰ اور فاصلہ صغریٰ، سُہ چھُنہٕ اَسہِ ضروٗری کینٛہہ۔ یِم زَن کُل بحرٕ چھِ، کُل چھِ 19 بحرٕ۔ یِمن منٛز زَن ستھ چھِ سالم یا مفرد یِمن وَنو۔ مفرد بحرٕ۔ اور 12 چھِ، یِمن منٛز زَن 12 بحرٕ چھِ، یِم زَن چھِ مرکب۔ یِم زَن یِم ستھ بحرٕ چھِ، یِمن چھُ پرٛٮ۪تھ کُنہِ بحرِ چھُ پَنُن اکھ مخصوٗص ارکان آسان۔ لیکن یِم 12 بحرٕ چھِ، یِم چھِ یِمو ستو بحرو ہٕنٛدیو ارکانو سۭتۍ وجوٗدس یِوان۔ تہِ زَن گوٚو، فار ایٚگزامپٕل، یِم ستھ بحرٕ چھِ، اگر اَکہِ بحرِ ہُنٛد ارکان یا بیٚیہِ بحرِ ہُنٛد ارکان رلاوو، اَمہِ سۭتۍ چھِ اکھ نٔو بحر وجوٗدس یِوان۔ تِم گٔے یِمے مرکب بحرٕ چھِ یِموٕے ارکانو سۭتۍ وجوٗدس یِوان۔ گویا اگر أسۍ وٕچھو، ستے بحرٕ چھِ تِم، یِم زن سٲلِم چھِ، یِمن پرٛٮ۪تھ پنُن اکھ ارکان چھُ۔ یِم زن یِم 12 بحرٕ چھِ، یِم چھِ یِموٕے ارکانو سۭتۍ، یِمو ستو بحرو ہٕنٛدیو ارکانو سۭتۍ وجوٗدس یِوان۔ اَمہِ برونٛٹھ چھُ اَسہِ یہِ چیٖز ہیٚچھُن کہِ بحرِ ہُنٛد ناو کِتھ پٲٹھۍ ہٮ۪کو أسۍ پہچٲنِتھ۔ گۄڈٕنیتھٕے چھُ پرٛٮ۪تھ کُنہِ بحرِ آسان پنُن اکھ ارکان، یِمن افعٲل تہِ چھِ ونان۔ فار ایگزامپل، بحرِ ہزج چھِ وٕنۍ، بحرِ ہزج۔ بحرِ ہزجس چھُ پنُن اکھ ارکان، یُس زن چھُ اتھ مفاعیلن، مفاعیلن۔ گوٚو، یہِ چھُ اتھ پنُن بیسک ارکان۔ وۄنۍ چھُ اَسہِ وٕچھُن، اگر أسۍ کُنہِ بحرِ ہُنٛد سورُے ناو آسہِ زانُن، تَمہِ خٲطرٕ کیٛاہ چھُ؟ فار ایگزامپل، اگر مفاعیلن، مفاعیلن، مفاعیلن اور مفاعیلن، یُس زن اکھ شعر چھُ آسان، یہِ چھُ آسان دۄن مصرعن ہُنٛد بنیومُت۔ گویا اگر کانٛہہ شعر مفاعیلن، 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 مفاعیلن وزنس پٮ۪ٹھ آسہِ، تۄہہِ تریو پانے سمجھ، یہِ شعر ہسا چھُ بحرِ ہزجس منٛز۔ مثال کے طور پر بہٕ دِمہٕ ایگزامپل اکھ، گُلن ہٕنٛدۍ کاروانن خٲمہٕ دیُت باغن بیابانن۔ گُلن، مفا، گُلن ہٕنٛدۍ، ای، کا، گُلن ہٕنٛدۍ کا، مفا، مفاعیلن، گُلن ہٕنٛدۍ کا، سوری، روانن خٲم، روا، مفا، نن، ای، نن، گُلن ہٕنٛدۍ کا مفاعیلن، روانن خٲ، روانن خٲ مفاعیلن، مہٕ دیُت باغن مفاعیلن بیابانن۔ ییٚمہِ بحرِ ہُنٛد ناو کِتھ پٲٹھۍ ہٮ۪کو أسۍ زٲنِتھ؟ گۄڈٕنٮ۪تھٕے چھُ اَسہِ وٕچھُن، یہِ چھُ بحرِ ہزجس منٛز، کیٛازِ کہِ یہِ چھُ مفاعیلن، مفاعیلن، مفاعیلن وزنس پٮ۪ٹھ۔ دوٚیِم چیٖز چھُ اَسہِ وٕچھُن آسان، یہِ کٔژَن ارکانن پٮ۪ٹھ چھُ مشتمل، سُہ ارکان لۄکُٹ ٲسۍتن یا سُہ ارکان بوٚڑ ٲسۍتن۔ گویا اگر یہِ مصرع اکھ چھُ ژورن ارکانن پٮ۪ٹھ مشتمل، گوٚو یہِ شعر چھُ ٲٹھن ارکانن پٮ۪ٹھ مشتمل۔ اتھ چھِ أسۍ ونان مثمن۔ بحرِ ہزج چھِ أسۍ امہِ موٗجوٗب ونان، کیٛازِ کہِ یہِ چھُ مفاعیلن، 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 مفاعیلن وزنس منٛز۔ مثمن ونہوس امہِ کِنۍ، کیٛازِ کہِ یہِ ہسا چھُ، یُس زن یہِ شعر چھُ، یہِ چھُ ٲٹھن ارکانن پٮ۪ٹھ مشتمل۔ یہِ چھُ ٲٹھن ارکانن پٮ۪ٹھ مشتمل۔ سالم ونہوس امہِ موٗجوٗب، اتھ چھِ ٲٹھوے ارکان پنٕنۍ ارکان۔ اتھ چھُنہٕ زحاف کُنہِ تہِ ارکانس لوٚگمُت، یعنی کہِ اتھ چھُنہٕ زحافت سۭتۍ کانٛہہ ارکان لۄکُٹ گوٚمُت کینٛہہ، بلکہِ اتھ چھِ سٲری ارکان پننی، شوٚد، سٲری ارکان چھِ اتھ پننی ارکان۔ تمہِ موٗجوٗب ہٮ۪کو أسۍ ؤنِتھ اتھ بحرِ ہزج مثمن سالم۔ اگر یہِ بحر یا یہِ کانٛہہ شعر شٮ۪ن ارکانن پٮ۪ٹھ مشتمل آسہِ، شٮ۪ن ارکانن پٮ۪ٹھ مشتمل آسہِ، تتھ ونو مسدس۔ یُس شعر ژورن ارکانن پٮ۪ٹھ مشتمل آسہِ، تتھ ونو مربع۔ بہرحال، بحرِ ہُنٛد ناو روزِ سُے، لیکن یِتھ کٔنۍ مےٚ ییٚتٮ۪ن بحرِ ہزج مثمن سالم ووٚن، تِتھے کٔنۍ اگر کانٛہہ شعر شٮ۪ن ارکانن پٮ۪ٹھ مشتمل آسہِ، تتھ روزِ ناو بحرِ ہزج مسدس سالم، اگر سٲری ارکان پننی آسنس۔ اگر ژورن ارکانن پٮ۪ٹھ مشتمل آسہِ، بحرِ ہزج آسہِ، تتھ ونو بحرِ ہزج۔ اگر پننی ارکان آسنس سٲری، بحرِ ہزج مربع سالم۔ اگر ٲٹھن ارکانن پٮ۪ٹھ مشتمل آسہِ، تتھ ونو مثمن۔ اگر 16 ارکانن پٮ۪ٹھ مشتمل آسہِ کانٛہہ شعر، تتھ ونو مضاعف۔ یِتھ کٔنۍ آسہِ تۄہہِ اصل پٲٹھۍ سمجھمُت، اگر اسہِ سورُے ناو آسہِ بحرِ ہُنٛد زانُن، اگر شٮ۪ن ارکانن پٮ۪ٹھ کانٛہہ شعر مشتمل آسہِ، تتھ ونو مسدس۔ اگر ژورن ارکانن پٮ۪ٹھ مشتمل آسہِ، تتھ ونو مربع۔ اگر ٲٹھن ارکانن پٮ۪ٹھ مشتمل آسہِ، تتھ ونو مثمن۔ اگر 16 ارکانن پٮ۪ٹھ مشتمل آسہِ کانٛہہ شعر، تتھ ونو مضاعف۔ یِم زن ٹوٹل ارکان چھِ، تِم چھِ ٲٹھ۔ ٹوٹل ارکان چھِ تۄہہِ ٲٹھ تھاوٕنۍ یاد، لیکن زحافات سۭتۍ، زحافات مطلب گوٚو کُنہِ تہِ ارکانس کانٛہہ، مطلب، سببِ خفیف یا وتد مجموع کھیوٚن۔ تُہۍ تھٲیِو یُتُے یاد، کُنہِ تہِ، یِم زن ٲٹھ ارکان چھِ ٹوٹل، اگر أسۍ کُنہِ ارکانس کانٛہہ سبب کھٮ۪مو یا وتد کھٮ۪مو، تمہِ سۭتۍ چھُ اکھ نوٚو ارکان وجوٗدس یِوان۔ گوٚو، یِم زن مین ارکان چھِ، تِم چھِ ٲٹھے، مگر زحافات سۭتۍ چھِ واریاہ ارکان پتہٕ وجوٗدس یِوان، زحافاتو سۭتۍ چھِ واریاہ بحرٕ تہِ پتہٕ وجوٗدس یِوان۔ ٲٹھ ارکان چھِ یاد تھاوٕنۍ، تِمو منٛز چھِ فعولُن، فعولُن، مفاعیلُن، فاعلاتُن، مستفعلُن، مستفعلُن، مفعولات، فاعلُن، متفاعلُن، مفاعلتُن۔ اگر أسۍ وٕچھو اصوٗلِ سہگانہ، اگر أسۍ یِمن پٮ۪ٹھ لاگوٗ کرو، أسۍ وٕچھو یِم کتھ، یِم چھا سبب کتھ چھُ گۄڈٕ یِوان، وتد کتھ چھُ گۄڈٕ یِوان، سبب خفیف کتھ چھُ گۄڈٕ۔ گۄڈٕنیتھٕے وٕچھو أسۍ فعو۔ فا، فے زبر فا، عین واو پیش او، یُس زن چھُ، یہِ چھُ بنیومُت وتد مجموع پلس سبب خفیف۔ یہِ چھِ کمبِنیشن، یُس زن یہِ وزن چھُ، یُس زن یہِ ارکان چھُ، یہِ چھِ کمبِنیشن وتد مجموعٕچ تہٕ سبب خفیفٕچ۔ وتد مجموع چھُ امہِ موٗجوٗب، اتھ چھُ گۄڈٕ، یہِ چھُ سہ حرفی لفظ گۄڈے فعو، فا زبر فا، عین واو پیش او، فاس تہِ چھِ زبر، فا تہِ چھُ متحرک، عین تہِ چھُ متحرک، واو چھُ ساکن، گوٚو یہِ چھُ وتد مجموع۔ لام نون پیش لُن، گوٚو یہِ چھُ کمبِنیشن وتد مجموعٕچ تہٕ سبب خفیفٕچ یہِ ارکان۔ یِتھے کٔنۍ چھِ وٕچھُن مفاعیلُن، یُس زن مفا، یہِ تہِ چھُ وتد مجموع، کیازِ کہِ میٖم زبر مَ، یہِ تہِ چھُ متحرک، فے زبر فا، مفا چھُ سہ حرفی لفظ، یُس زن گۄڈٕنیُک تہِ متحرک، دوٚیِم تہِ متحرک، ترٛیٚیِم چھُ ساکن۔ یِتھ کٔنۍ ہٮ۪کو أسۍ ؤنِتھ، یُس زن مفاعیلُن وزن چھُ، یہِ چھُ کمبِنیشن وتد مجموع پلس عین یا زیر ای، یہِ چھُ سبب خفیف، پلس سبب خفیف، لام نون پیش لُن، سبب خفیف۔ فاعلاتُن، فاعلاتُن، یہِ چھُ گۄڈٕنیتھٕے سبب خفیف، کمبِنیشن اِلا وتد مجموع تُن سبب خفیف۔ یِتھے کٔنۍ ہیٚکِو تُہۍ سارنٕے ارکانن تہِ یِہوٚے وٕچھِتھ کہِ اتھ کۄس، یِمو اصوٗلِ سہگانو منٛز کمن کمبِنیشنن ہُنٛد چھِ یِم ارکان بنیمٕتۍ۔ یِتھ کٔنۍ تھٲیِو تُہۍ یِم سٲری ارکان یاد: فعولُن، مفاعیلُن، فاعلاتُن، مستفعلُن، مفعولات، فاعلُن، متفاعلُن، مفاعلتُن۔ أسۍ تُلو آز بحرِ ہزج۔ بحرِ ہزج یُس زن چھِ، یہِ چھِ ہُمو سالم بحرو منٛز۔ بحرِ ہزجس چھِ پنُن ارکان مفاعیلُن۔ أسۍ تُلو فی الحال سالم بحر، أسۍ کرو نہٕ وٕنکیٚس زحافات کینٛہہ۔ بحرِ ہزج مفاعیلُن، اتھ چھُ پنُن ارکان مفاعیلُن۔ مثال کے طور پر، عبدالاحد آزادٕنۍ یۄس دٔریاو نظم چھِ، سۄ چھِ ییٚتہِ بحرِ ہزجس منٛز لیکھنہٕ آمٕژ۔ عبدالاحد آزاد صٲب، یِم زن کٲشرِ شٲعری ہٕنٛدۍ، کٲشرِکۍ ادبٕکۍ گۄڈٕنِکۍ نقاد ماننہٕ چھِ یِوان، تِہنٛز یۄس زن دٔریاو نظم چھِ، تَمہِ منٛز تُلو أسۍ کینٛہہ شعر، لیکھو أسۍ ییٚتٮ۪ن۔ أسۍ کرو تقطیع تاکہِ تُہۍ ہیٚکِو اصل پٲٹھۍ سمجھِتھ یہِ بحرِ ہزج کیٛاہ چھِ۔ فار ایگزامپل، بہٕ تُلہٕ اکھ آسان شعر اکھ۔ پنُن سوزا، پنُن سوزا، پنُن سازا، پنُن شوقات آوازا، پنُن سوزا، پنُن سازا، پنُن سوزا، پنُن سازا، پنُن شوقات آوازا، پنُن شوقات آوازا۔ أسۍ کرو یتھ تقطیع۔ تقطیع مطلب گوٚو، یُس زن یہِ مصرٕ چھُ، یہِ چھُ پننٮ۪ن مخصوٗص ارکانن منٛز بانٛٹُن، یعنی کہِ اَتھ چھِ حِصہٕ بٹٲے کٲشِر پٲٹھۍ کَرٕنۍ ارکانن ہٕنٛز، تَتھ چھِ وَنان تقطیع کَرٕنۍ۔ أسۍ کَرو یَتھ تقطیع، یُس زَن یہِ چھُ بحرِ ہزجَس منٛز۔ پَتہٕ ہٮ۪کو أسۍ اَتھ پَنُن ناو دِتھ، سالِم چھا، مُسمن چھا، سُہ چھُ اَسہِ برٛونٛہہ کُن وٕچھُن۔ مفاعیلن۔ پَنُن۔ پے زبر پَ، گوٚو پے تہِ چھُ گۄڈٕنٮ۪تھ مُتحرِک، نوٗن تہِ چھُ مُتحرِک، نوٗن بیٛاکھ چھُ ساکِن، گوٚو پَنُن، یہِ چھُ مفا وزنَس پٮ۪ٹھ پَنُن۔ پَنُن سوزا، مفاعیلن، سو ای زا لُن۔ پَنُن سوزا، پَنُن سازا، مفا گوٚو پے زبر پا، نوٗن پیش، نوٗن نوٗن پیش نُن، مفا، سیٖن الف زبر سا، گوٚو یہِ چھُ ای وزنَس پٮ۪ٹھ، زے الف زبر زا، یہِ ہے چھُ ژھٮ۪نان۔ کیٛازِکہِ یہِ چھُنہٕ، ییٚلہِ أسۍ یہِ شعر پَران چھِنہٕ، یِم ہیٚچ آواز چھِنہٕ نیران کینٛہہ۔ مےٚ دوٚپ گۄڈَے، یُس أسۍ زبٲنۍ سۭتۍ ادا کَرو، تقطیع چھِ تٔتھۍ گژھان۔ اگر اَتہِ لیٚکھِتھ چھِ ہے، لیکِن ییٚلہِ أسۍ ادا چھِ یہِ شعر کران، ہیٚچ آواز چھَنہٕ نیران کینٛہہ، تَوَے چھُنہٕ یہِ تقطیع منٛز شُمار یہِ ہے گژھان کِہیٖنۍ۔ پَنُن سوزا مفاعیلن، پَنُن سازا مفاعیلن، پَنُن شوقا مفاعیلن، پَنُن شوقا۔ تہٕ آ، تہٕ آ مفا وازا مفاعیلن۔ اگر أسۍ وۄنۍ ییٚمہِ مصرٕچ یا یُس زَن دوٚیِم مصرٕ تہِ آسہِ اَتھ، اَمہِ شعرُک یُس دوٚیِم مصرٕ تہِ آسہِ، سُہ تہِ آسہِ أتھۍ وزنَس منٛز۔ یۄس نظم، اگر أسۍ کُنہِ نظمہِ ہُنٛد کانٛہہ تہِ شعر وٕچھو، یَتھ بحرِ منٛز سُہ آسہِ، سۄ سٲرٕے نظم چھِ پَتہٕ تٔتھۍ بحرِ منٛز آسان۔ یِتھ کٔنۍ ہٮ۪کو أسۍ ؤنِتھ، یہِ ہسا چھُ بحرِ ہزجَس منٛز، بحرِ ہزج۔ پَتہٕ ہٮ۪کو أسۍ وٕچھِتھ، یہِ کٔژَن ارکانَن پٮ۪ٹھ چھُ مُشتمِل۔ یہِ چھُ ژورَن ارکانَن پٮ۪ٹھ مُشتمِل۔ اَکھ، زٕ، ترٛےٚ، ژور۔ گوٚو، یہِ چھُ مُسمن۔ مےٚ دوٚپ گۄڈَے، یہِ ژورَن، ٲٹھَن ارکانَن پٮ۪ٹھ۔ یہِ گوٚو، یہِ چھُ اَکھ مصرٕ۔ ییٚلہِ زٕ شعر آسَن، تِم آسَن ٲٹھَن ارکانَن پٮ۪ٹھ مُشتمِل۔ گوٚو، اَکھ شعر چھُ ژورَن ارکانَن پٮ۪ٹھ مُشتمِل، دوٚیِم آسہِ ژورَن، گٔے ٲٹھ۔ مُسمن وَنو اَمہِ موٗجوٗب کہِ یہِ یُس زَن یہِ شعر چھُ، یہِ چھُ ٲٹھَن ارکانَن پٮ۪ٹھ مُشتمِل۔ سالِم وَنہوس اَمہِ موٗجوٗب، یَتھ چھِ مفاعیلن وزنَس پٮ۪ٹھ، یُس زَن پَنُن ارکان چھُ بحرِ ہزجَس۔ یِتھ کٔنۍ کَرو أسۍ یہِ أزیُک یہِ لیکچر اختتام۔ بہرحال، یِم زَن نٔے لیکچر آسَن، باقیَن بحرَن پٮ۪ٹھ تہِ کَرو أسۍ کَتھ۔ السلام علیکم ورحمۃ اللہ۔